حرص، لالچ، طمع، شہرت، حسد، نفرت، کینہٕ، بغض، یُس زن سانٮ۪ن دِلن منٛز بٔرۍ بٔرۍ چھُ۔ اور أسۍ چھِ دۄن دۄہن نٮ۪ماز پران، اَسہِ چھَنہٕ یَڈٕے کھسان مال ٲسِتھ۔ 1000 میلہِ، دَپان وۄنۍ گژھِ آسٕنۍ بیٚیہِ 2000۔ لچھ میلہِ، وۄنۍ دَپان وۄنۍ گژھِ آسُن۔ تُہۍ چھِو حظ مےٚ کُن سٲری ہُشارٕے؟ 10 لچھ میلے، دَپان نہ، اَمہِ سۭتۍ تہِ چلہِ نہٕ وۄنۍ۔ وۄنۍ گژھِ علمدار درٛاو مٹن کِنۍ۔ کپٲرۍ درٛاو؟ مٹن۔ اَتہِ ٲسۍ لوٗکھ بوزان گاڈٕ۔ کیٛاہ ٲسۍ بوزان؟ گاڈٕ ٲسۍ بوزان۔ یِمو دوٚپُس، "پیٖرا، اکھ اکھ کھٮ۪کھ نا؟" أمۍ دوٚپ، "ؤلِو دِیِو۔" أمۍ تُج دٔزمٕژٕے ٲس، دزنٕے تہٕ ترٛٲوٕن ٲسَس منٛز۔ دوٚپُن، "نفسَس کھےٚ۔" ییٚتہِ چھِوا سٲری؟ وۄنۍ بناونی تماشہٕ اَتھ تہِ۔ یہِ چھُ تماشہٕ جماعتھٕے۔ اَتھ تہِ بناونی وۄنۍ فیس بُکس تماشہٕ۔ آز چھِ تِژھ بے ادبی گژھان، اللہ تعالیٰ دِیِن نجات۔ مےٚ فیس بُکن پٮ۪ٹھ تماشہٕ بنٲیِکھ اولیاء کرامن ہٕنٛدٮ۪ن عظمتن، انبیاءن ہٕنٛدٮ۪ن عظمتن، شانن۔ زِنۍ ہڑ حظ زیُن۔ یِمو دَپیَس گاڈ کھےٚ۔ دوٚپُن، وَلہٕ کھٮ۪مو۔ أمۍ تُج زِنۍ ہڑ، دوٚپُن، بہٕ چھُس یِہوٚے کھٮ۪وان۔ نفسَس دوٚپُن، کھےٚ۔ مقصد اوس أمِس نفسَس وَنُن، بہٕ چھُسے نہٕ یِم لذیذ کھٮ۪وان۔ اولیاء اللہ پھیُر دُنیا نِش بُتھ۔ دُنیاہَس دیُت نہٕ تِمو دُنیا دِلَس اندر دٲخل گژھنہٕ کینٛہہ۔ دُنیا تھوو تِمو دِلہٕ نٮ۪بر اور دِلَس منٛز بسوو تِمو ذاتِ پاکِ حضرتِ اللہ۔ یہِ چھُ اکھ خاص سُہ سرمایہ اکھ یُس اللہ تعالیٰ ہن اولیاء کرامن عطا کوٚر۔ اور یِمنٕے چھِ زاہد تہِ ونان۔ زُہد یُس لفظ چھُ، زُہدُک مقصدٕے گوٚو دُنیا نِش بُتھ پھِرُن، مال و جائیداد نِش پنُن اتھٕ ہٹاوُن، دُنیٲوی لالچہِ، حرصہٕ تہٕ دُنیا تلاش کرنہٕ نِش پنُن پان بچاوُن۔ أتھۍ چھِ ونان زُہد۔ اور ییٚمِس نِش زُہد آسہِ، تٔمِس چھِ ونان زاہد۔ حضرت امام احمد بن حنبل رضی اللہ تعالیٰ عنہ کوٚرُکھ سوال، اسہِ ؤنِو حظ، زُہد کیٛاہ گوٚو؟ امام احمد بن حنبل سٕنٛز شخصیت چھنہٕ محتاج تعارف کینٛہہ۔ ژورو مذہب دارو منٛز چھُ اکھ مذہب دار حضرت امام احمد بن حنبل رضی اللہ تعالیٰ عنہ۔ حنبلی مسلک مذہب یُس چھُ، چھُ منسوب کٔمِس کُن؟ امام احمد بن حنبل رضی اللہ تعالیٰ عنہ۔ یِتھ پٲٹھۍ أسۍ حنفی لوٗکھ چھِ منسوب ابو حنیفہ رحمۃ اللہ علیہ کُن، یِتھے پٲٹھۍ چھِ حنبلی لوٗکھ، چونکہ ہندوستانس اندر یا پاکستانس یا یتھ خطس اندر چھِنہٕ یِم لوٗکھ زیادٕ لبنہٕ یِوان کینٛہہ، لیکن عرب ممٲلکن منٛز چھِ کثیر تعداد حنبلی لوٗکن ہٕنٛز تہِ۔ تہٕ بہرحال، حنبلی یِمن ونان، یِمن چھُ تعلق فقہ لحاظہٕ کٔمِس کُن؟ حضرت امام احمد بن حنبل رضی اللہ عنہ۔ یِمنٕے آو سوال کرنہٕ، اسہِ ؤنِو زُہد کیٛاہ گوٚو؟ تُہۍ چھا مےٚ کُن توجہ تھٲوِتھ؟ کیٛاہ ووٚن ہیٚکھ؟ زُہد کیٛاہ گوٚو؟ زُہدٕکۍ تعریف کٔرۍ مےٚ گۄڈٕنیتھ، اگر تۄہہِ دٮ۪ماغس منٛز آسہِ تھوٚمُت۔ زُہد مطلق تعریف چھِ دُنیا پرستی نِش، دُنیہٕچہِ لالچہِ نِش، دُنیہٕکہِ سامانہٕ نِش پنُن پان الگ کرُن۔ یہِ کٕمو کوٚر؟ اولیاء کرام۔ شاباش۔ مقصد چھُنہٕ امہِ منٛز کہِ یِم گٔے بالکل لا تعلق۔ امہِ پتہٕ کرٕ بہٕ امِچ رژھ کھنڈ وضاحت۔ تِمن نِش تہِ ٲسۍ دُنیٲوی سامان بقدرِ ضروٗرت۔ بقدرِ ضروٗرت۔ علماء لیکھان، یژھان انسانس دُنیہٕچ ضروٗرت چھِ، یہِ چھُنہٕ دُنیا یِوان ماننہٕ کینٛہہ۔ مطلب، یژھان یہِ غذا کھیٚیہِ، یتھ پٮ۪ٹھ یہِ زِندٕ روزِ۔ اکھ مثال دِژ، یہِ آو نہٕ دُنیا کینٛہہ، حالانکہ چھُ یہِ سامانہِ دُنیہٕے۔ یہِ چھُ ضروٗرت۔ گوٚو، بقدرِ ضروٗرت یۄس آسہِ انسانس آسہِ، یہِ ہن یی نہٕ دُنیاہس ماننہٕ منٛز شٲمِل کرنہٕ۔ یعنی یُس بقدرِ ضروٗرت دُنیاہُک سامان استعمال کرِ، أمِس ہٮ۪کو نہٕ أسۍ ؤنِتھ، یہِ چھُ دُنیا پرست۔ أمۍ کٔر یہِ بقدرِ ضروٗرت استعمال۔ حضورن ہُنٛد اکھ حدیث پاک گۄڈٕنیتھ یہِ یاد، امہِ پتہٕ کرٕ بہٕ امام احمد بن حنبل سُنٛد یہِ قول عرض۔ یِمن فرماو حضورو، دُنیاہس منٛز روٗزِو یِتھ پٲٹھۍ آبس منٛز بطخ چھُ روزان۔ دُنیاہَس منٛزٕے چھُو تۄہہِ روزُن، اَمہِ بغٲر ہیٚکِو نہٕ پٔکِتھ، مگر بٔسِو تِتھَے پٲٹھۍ دُنیاہَس منٛز، یِتھ پٲٹھۍ کُس چھُ روزان۔ سبحان اللہ۔ حضرت، تہِ کیٛاہ حض گوٚو؟ فرمووُکھ، زندگی چھِ یہِ گُزاران آبس منٛزٕے، مگر ییٚلہِ یہِ بٔٹھِس کھسان چھُ، أہنٛدِس جسمس چھُنہٕ اکھ آبہٕ قطرٕ تہِ آسان۔ کیا بہترین مثال نبی رحمت دِوان۔ حکیم حاذق، مبلغ اعظم، رسول رحمت۔ دپان، دُنیاہس منٛز روزنہٕ بغٲر ہیٚکِو نہٕ تُہۍ زندگی گُزٲرِتھ کینٛہہ، مگر مثال چھو یِہوٚے، گُزٲرِو بطخہٕ سٕنٛدۍ پٲٹھۍ۔ یِتھ پٲٹھۍ نہٕ سُہ آبہٕ بغٲر ہیٚکہِ پنٕنۍ زندگی گُزر بسر کٔرِتھ کینٛہہ، یِتھے پٲٹھۍ ہیٚکِو نہٕ تُہۍ تہِ دُنیا بغٲر پٔکِتھ کینٛہہ۔ مگر ییٚلہِ تُہۍ دُنیا منٛز نٮ۪بر نیٖرِو، دُنیہٕچ گنٛد گژھِ نہٕ تُہنٛدِس وجوٗدس پٮ۪ٹھ آسنی۔ دُنیہُک میل تہٕ کچیل گژھِ نہٕ تُہنٛدٮ۪ن وجوٗدن پٮ۪ٹھ آسنُے۔ سُہ کمہِ ساتہٕ آسہِ نہٕ کینٛہہ؟ ییٚلہِ انسان دُنیا صرف بقدرِ ضروٗرت استعمال کرِ۔ بیاکھ اکھ حدیث پاک بوٗزِو رسول رحمتن ہُنٛد، پٔرِو صلی اللہ علیہ وآلہ وسلم۔ فرمووُکھ، دُنیاہس منٛز روٗزِو اَمی آیہِ، ییٚمہِ آیہِ آبس منٛز ناو چھُ روزان۔ ییٚمہِ آیہِ، شاباش ؤنِو اگر سٲری، یِتھ پٲٹھۍ دُنیاہس منٛز آبس منٛز ناو چھُ آسان۔ ناوِ ہٕنٛز مثال کیٛاہ چھِ دِوان؟ فرمووُکھ، ناو تہِ چھَنہٕ آبہٕ بغٲر أکِس آنٛچہِ پکان۔ ییٚلہِ اَتھ آب آسہِ، تیٚلی پکہِ۔ ییٚلہِ نہٕ آب، یہِ پکہِ نہٕ کینٛہہ۔ یِتھے پٲٹھۍ چھُ ژےٚ دُنیاہُک سامان استعمال کرُن ضروٗری۔ اَمہِ بغٲر پکٮ۪کھ نہٕ کینٛہہ۔ سردی آیہِ، لباس چھُ بدلاوُن۔ گرمی آیہِ، لباس چھُ بدلاوُن۔ سردی آیہِ، ضروٗریات زندگی ہُنٛد انتظام چھُ کرُن گرمی ہُنٛد۔ گرمی آیہِ، سردی ہُنٛد انتظام چھُ کرُن۔ یہِ چھُ بقدرِ ضروٗرت۔ تُہۍ چھا توجہ مےٚ کُن؟ فرمووُکھ، یِتھ پٲٹھۍ ناو چھِ آبس منٛز، آب بغٲر پکہِ نہٕ، یِتھے پٲٹھۍ ہیٚکِو نہٕ تُہۍ پٔکِتھ، مگر پٔکِو یِتھے پٲٹھۍ ناو چھُ پکان۔ مثال کیٛاہ چھِ زن؟ اتھ کٔرٕکھ تشریح۔ فرمووُکھ، ناو چھَنہٕ دِوان آبس اندر اژنہٕ کینٛہہ۔ ناو چھِ پکان آبس منٛزٕے، مگر اندر چھَنہٕ دِوان ناو آبس جاے۔ کیٛازِ؟ یُتھُے آب ناوِ اندر دٲخل گژھِ، ناو گژھِ ہلاک، ناو گژھِ تباہ۔ یُتھُے آب ناوِ منٛز دٲخل گوٚو، ہلاکتٕچ شروٗعات چھِ اَتے پٮ۪ٹھ۔ یوٚتام ناو آبہٕ نِش خٲلی أنٛدرٕ روزِ، توٚتام روزِ ہمیشہِ آبس پٮ۪ٹھٕے پکان، دٲخل دِیَس نہٕ گژھنہٕ کینٛہہ، یہ چلتی رہے گی۔ یِتھے پٲٹھۍ پکھ ژٕ دُنیاہس منٛز۔ دُنیا تھاو دِلہٕ نٮ۪بر۔ دِلہٕ چہِ ناوِ منٛز چھُے اکوے، سُہ گوٚو خدا۔ رسول خدا۔ ؤنِو سٲری، خدا۔ رسول خدا صلی اللہ علیہ وسلم۔ اَمہِ بغٲر گژھِ نہٕ دِلُک سوار آسُن کانٛہہ۔ یُتھُے بدل کینٛہہ دِلس منٛز دٲخل گوٚو، زٲنۍ زِ ہلاکتُک شروٗعات سپدے یِہوٚے۔ اور بیاکھ اکھ حدیث پاکُک مفہوم کر بر حضور فرمو، کن فی الدنیا کأنک غریب یا کأنک مسافر۔ دُنیاہس منٛز پکھ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ اکھ مسافر انسان چھُ پکان۔ سُہ مسافر دٔپِتھ کُس چھُ؟ مسافر چھُنہٕ مُراد یُس یہِ بیٚچھوُن چھُ آسان۔ مسافر چھُ مُراد ژٕ درٛاکھ وۄنۍ ییٚتہِ پٮ۪ٹھ، ژےٚ چھُ جوٚم گژھُن سفرس، سرینگر گژھُن سفرس۔ بُتھِ دیُتُتھ ژےٚ کُنہِ جایہِ تھکھ۔ یہِ تھکھ دِنہٕ خٲطرٕ بنایکھا ژٕ أتھی مکان؟ ہاں؟ کِنہٕ أتھی بنایہِ؟ تیٚلہِ؟ ژٕ دِکھ 2 منٹ، 4 منٹ، 10 منٹ، گٲنٛٹہٕ تہِ۔ لیکن آگے بڑھتا جائے گا جب تک نہ منزل تک پہنچ جائے گا۔ فرمو نبی رحمتن، یِتھے پٲٹھۍ پکناو دُنیا۔ یعنی یہِ دُنیا مہ سمجھ پنُن جایہِ ٹھِکان۔ بس۔ یِتھ پٲٹھۍ مسافر کُنہِ جایہِ گوٚو، أمۍ دِتۍ گٲنٛٹہٕ تہِ، 2 گٲنٛٹہٕ تہِ، أمۍ دیُت دۄہ تہِ، أمۍ دیُت 2 دۄہ تہِ۔ مگر أمِس اوس نہٕ یہِ منزل، منزل چھِ أمِس کتہِ تام۔ اور بقدرِ ضروٗرت پیٚیہِ أمِس کُنہِ جایہِ رُکنُک، تہٕ أمۍ یہِ رُکیو صرف، باقٕے بنٲو نہٕ أمۍ کانٛہہ تعمیٖر اَتھس کینٛہہ اَمہِ گٲنٛٹہٕ خٲطرٕ۔ فرمووُکھ، یِتھے پٲٹھۍ سمجھِ ژٕ دُنیا۔ بقدرِ ضروٗرتھٕے کٔرۍ زِ استعمال، اَمہِ علاوٕ پٔکۍ زِ نہٕ کینٛہہ۔ تہٕ امام احمد بن حنبل رضی اللہ تعالیٰ عنہ کیٛاہ کوٚرُکھ سوال؟ اَسہِ ؤنۍ تو۔ تُہۍ دِیِوا جواب کِنہٕ مٔشتٕے گوٚو؟ زُہد کیٛاہ گوٚو؟ زے ہے تہٕ دال، زُہد۔ یِمن آو وننہٕ زُہد کیٛاہ گوٚو؟ چونکہ ییٖتۍ بٔڑۍ عالم آسنہٕ باوجوٗد فرمووُکھ، یوٚتام بشر حافی رضی اللہ تعالیٰ عنہ زِندٕ چھُ، توٚتام ٲسۍزیو نہٕ مےٚ یِم سوال کران۔ بشر حافی اوس اکھ عظیم ولی خدایا وقتُک، عظیم دوست خدا، عظیم صوفی بزرگ۔ فرمونکھ، یوٚتام بشر حافی زندٕ آسہِ، توٚتام ٲسۍزیو نہٕ مےٚ پرٛژھان سوال کینٛہہ۔ میٲنۍ چھَنہٕ ضروٗرت، توٚتام ٲسۍزیو تِمنٕے جواب۔ اور غالباً یِمنٕے مُتعلِق چھُ بشر حافیَس مُتعلِقٕے فرماوان۔ امام احمد بن حنبل اوس اَکہِ دۄہ یِمن ننوڑٕے پتہٕ پتہٕ پکان۔ لُکو دوٚپُس، حضور، ژٕ چھُکھ یہِ تھدِ پایُک عالم، أکِس یِتھِس درویشس پتہٕ چھُکھ ژٕ پکان، چٲنۍ شایان شان چھُنہٕ یہِ کینٛہہ، ژٕ چھُکھ بوٚڑ عالم۔ دوٚپنکھ، بہٕ چھُس عالم ضروٗر، مگر خداے سٕنٛزِ کِتابہِ ہُنٛد۔ یہِ چھُ عٲلِم خداے سُنٛد۔ دوٚپنکھ، بہٕ چھُس عٲلِم خداے سٕنٛزِ کِتابہِ ہُنٛد، مگر یہِ چھُ سیوٚدُے عالمِ باللہ، عارفِ باللہ یتھ ونان۔ أمِس چھُ سیوٚد رۄب سٕنٛدِ ذاتُک علم۔ مےٚ چھُ تعلق رۄب سٕنٛزِ کِتابہِ سۭتۍ، أمِس چھُ تعلق خدایس سۭتۍ۔ عاجزی ہُنٛد انکسار، نتہٕ امام احمد بن حنبل چھَنہٕ لۄکٕٹ شخصیت ٲسمٕژ کینٛہہ، مگر یہِ دیُتُن اَسہِ ہٲوِتھ کہِ علمس سۭتۍ سۭتۍ چھُ عرفانٕچ بڑٕ ضروٗرت آسان، معرفتٕچ بڑٕ ضروٗرت آسان، تربیتٕچ بڑٕ۔ تہٕ امام احمد بن حنبل رضی اللہ عنہ کیٛاہ ووٚن وۄنۍ؟ یوٚتام بشر حافی زندٕ آسہِ، توٚتام ٲسۍزیو نہٕ مےٚ سوال کران۔ بشر حافی سُنٛد چھُ عظیٖم اکھ سلسلہٕ اکھ، تُکُن وۄنۍ گژھنُک چھُنہٕ مےٚ وٕنکیٚس ضروٗرت کینٛہہ۔ لیکن یِمن مُتعلِق چھُ آمُت، یِم ٲسۍ امہِ آیِکۍ ولی، یِم ٲسۍ نہٕ کھۄرن بوٗٹھ نالین چپٕنۍ لاگان کینٛہہ، ییٚلہِ یِم وتہِ ٲسۍ پکان۔ تتھ چھُ وجہ اکھ، ییٚمہِ ساتہٕ یِمن توبہٕ قبوٗل کوٚرمُت چھُ خداین، امہِ ساتہٕ چھِ یِم ٲسمٕتۍ ننوڑٕے۔ دوٚپُن، وۄنۍ لاگہٕ نہٕ بہٕ عمر بھر زٕہٕنۍ۔ پتہٕ ییٚلہِ وتہِ ٲسۍ پکان، اللہ تعالیٰ ہن کوٚر امہِ علاقہٕ کٮ۪ن سارنٕے جانورن آرڈر، یِمن اوس حُکم باطنی، تمام جانور، چرند، پرند، درند، جو بھی تھے۔ دپان اوسُکھ، رب، ییٚتہِ نہٕ وتہِ پٮ۪ٹھ کُنہِ جایہِ پیشاب کٔرِو، میرا ولی بغیر نالین کے، بغیر جوتے کے چلتا ہے، اس کے پیر گندے نہیں ہونے چاہیے۔ پتہٕ فرماوان، اکہِ دۄہ چھُ زمیٖندار اکھ پکان، داندٕ ہٲر ہٮ۪تھ اورٕ زمیٖن پٮ۪ٹھ آو واپس، یہِ ترٛٲوٕن یَلہٕ، داندن کوٚر منٛز وتہِ پِشاب۔ أمۍ پوٚر انا للہ و انا الیہ راجعون۔ دوٚپُس، تۄہہِ کتھ پٮ۪ٹھ پوٚروٕ انا؟ دوٚپُس، بشر حافی گوٚو ظٲہرِ انتقال۔ دوٚپُس، تۄہہِ کٔمۍ ووٚنوٕ؟ دوٚپنکھ، داندن کوٚر از گۄڈٕنِچ وتہِ پٮ۪ٹھ پِشاب۔ مےٚ باسیو، بشر حافی چھُنہٕ شاید وۄنۍ روٗدمُت۔ اس نے جب معلوم کر لیا تو بشر حافی نے انتقال کوٚرمُت۔ یہ اللہ کے ولیوں کا مقام ہے۔ تہٕ بہٕ یِمہٕ اصل کتھِ کُن۔ أمۍ سٕے مُتعلِق کیٛاہ وَنان امام بن حنبل؟ ییٚلہِ سوال آسہِ آسان امہِ نوعیتُک، یہِ کٔمِس ٲسۍزیو کران؟ شاباش، بشر حافی۔ حافی گوٚو ننوڑٕے پکن وول۔ حافی چھِ وَنان عربی پٲٹھۍ کٔمِس؟ یُس ننوڑٕے پکہِ۔ أمِس ٲسۍ اَوَے وَنان بشر حافی، یہِ اوس نہٕ کھۄرن لاگان واگان۔ اللہ اکبر۔ بہرحال، وۄنۍ ییٚلہِ سوال آو کرنہٕ حضرت بشر حافی رضی اللہ عنہس، وۄنۍ دوٚپُس، حضور، وۄنۍ کٔرۍتو تُہی اَسہِ وضاحت، زُہد کیٛاہ گوٚو؟ زُہد؟ فرمونکھ، بوٗزِو زُہدٕکۍ تعریٖف۔ فرموکھ، اکھ ہسا چھُ عامن ہُنٛد زُہد، عام مومنیٖنن ہُنٛد زُہد، بیٛاکھ گوٚو خاصن ہُنٛد زُہد، بیٛاکھ گوٚو عارفین باللہن ہُنٛد زُہد۔ عوامُک زُہد ہسا چھُ یہِ، حرام چیٖزو نِش پنُن پان بچاوُن۔ شاباش۔ یہِ چھُ عام زُہد۔ گوٚو، یُس پنُن پان حرام چیٖزو نِش بچایہِ، ناجٲیز چیٖزو نِش، أمِس تہِ آو زٲہِد وننہٕ۔ یہِ تہِ چھُ کُنہِ حدس تام دُنیا نِش بے رغبت۔ شاباش، یہِ تہِ چھُ کُنہِ حدس تام دُنیا نِش بے رغبت۔ مگر چھُ یہِ گۄڈٕنیُک درجہٕ۔ بوٗزتو وۄنۍ، خاصن ہُنٛد درجہٕ۔ اکھ گوٚو عوامُک، بیٛاکھ گوٚو، عرض آو کرنہٕ عامن ہُنٛد حظ آو سمجھ، لیکن یِم خاص زاہد کم چھِ وۄنۍ؟ دوٚپنکھ، یِم چھِنہٕ حلالس منٛز تہِ زیادتی ژھانڈان کینٛہہ۔ ظٲہِر آیہِ کتھ اڑٮ۪ن أڑٕے سمجھ۔ یِم چھِنہٕ حلالس منٛز تہِ، یعنی حلالٕچ کثرت چھِنہٕ یِم ژھانڈان کینٛہہ۔ حلال چھُ یِمن، مگر بقدرِ ضروٗرت، بقدرِ ضروٗرت۔ حلالس منٛز چھِنہٕ یِمن حرص، ہوس، لالچ آسان زیادٕ۔ وۄنۍ گژھٮ۪م ہُہ تہِ آسُن، وۄنۍ گژھٮ۪م یہِ تہِ آسُن، وۄنۍ گژھٮ۪م یہِ تہِ آسُن۔ یِم چھِ بقدرِ ضروٗرت یژھان یِمن میلان چھِ۔ امہِ علاوٕ چھِنہٕ یِم امیُک تمنا متمنی آسان کینٛہہ۔ یہِ کمن ہُنٛد زُہد چھُ؟ بہٕ چھُس ہُہ لفظ تۄہہِ فِکرِ تاران کہِ اللہ تعالیٰ ہن کیازِ دیُت پننٮ۪ن خاص بندن اعلیٰ مقام۔ اور تِم لوٗکھ تہِ تھاون توجہ، یِمن باسان چھُ ژور دۄہ نماز پرنہٕ سۭتۍ چھُ انسان یِمن مقامن واتان۔ ایسا نہیں ہے۔ یہِ چھِ غلط فہمی۔ ییٚمِس انسان 100 ؤرِیَس تہِ پرِ نماز، دُنیہٕچ حرص، لالچ تہٕ طمع ژوٚلُس نہٕ دُنیا منٛز کینٛہہ۔ خواہشات تہٕ شہوات ژَجَس نہٕ دِلہِ منٛز کینٛہہ۔ یہِ کریا علمدارس سۭتۍ مان؟ ییٚتہِ چھِوا سٲری؟ اَسہِ چھُ باسان اَڑٮ۪ن جوانن آز ماڈٲرٕن دور، نمازِ سجدہ دیُت، ظٲہرا وٲتۍ أسۍ تہِ توٚتُے۔ عجیٖب قٕسمٕچ یہِ جاے۔ کٔژَن تام دۄہَن اِنسان نمازِ کُن لگان، قرآن شریٖفٕچ تِلاوت کران، مسجد لگان یُن، أمِس چھُ باسان ظٲہرا بنیوس بہٕ ولی أتھۍ۔ یہِ چھُ پانے پانے ولی بناوان پانَس۔ أمۍ سُنٛد سٹایل چھُ تَمہِ آیہِ پَتہٕ باسان، ییٚلہِ یہِ پَکان چھُ آسان، اَتہِ چھُ باسان یہِ چھُ عرشہِ پٮ۪ٹھ پٔکِتھ وٕنکیٚس۔ دۄن ترٛٮ۪ن دۄہَن ییٚلہِ یہِ نماز پَرِ۔ اور حالت چھِ یوٚت واتان، أمِس چھُنہٕ پَتہٕ نذیٖر صٲب تہِ باسان، معاذ اللہ، علمدارٕچ شخصیت تہِ، تِمن چھُ باسان ظٲہرا اَتہِ چھَنہٕ فرقہ کٕہٕنۍ تہِ۔ کیٛاہ حض؟ ہے، تِمو تہِ پَرِ نمازٕے، أسۍ تہِ چھِ نمازٕے پَران۔ لیکن یہِ چھِ انتہٲیی غلط فہمی تِمن لوٗکن۔ یِم لوٗکھ یہِ تصور کران چھِ ظٲہرا، انسان چھُ کٔژن تام دۄہن یا کٔژن تام رٮ۪تن نماز پٔرِتھ اتھ مقامس واتان، یوٚتام نہٕ انسان دِلہٕ منٛز حُبِ دُنیا نٮ۪بر کڑِ۔ حُبِ دُنیا، حرص، لالچ، طمع، شہرت، حسد، نفرت، کینہٕ، بغض، یُس زن سانٮ۪ن دِلن منٛز بٔرۍ بٔرۍ چھُ۔ اور أسۍ چھِ دۄن دۄہن نماز پران، اسہِ چھنہٕ یڑٕے کھسان مال ٲسِتھ۔ 1000 میلہِ، دپان وۄنۍ گژھِ آسٕنۍ بیٚیہِ 2000۔ لچھ میلہِ، وۄنۍ دپان وۄنۍ گژھِ آسُن۔ تُہۍ چھِو حض مےٚ کُن سٲری ہُشارٕے؟ 10 لچھ میلے، دپان نہ، امہِ سۭتۍ تہِ چلہِ نہٕ وۄنۍ۔ وۄنۍ گژھِ آسُن بیٚیہِ ہن۔ کارٕبار چھُ کرورس، وۄنۍ دپان انسان، نہ، یہِ گوٚژھُم بنُن وۄنۍ 2 کرور۔ بہٕ چھُس نہٕ کارٕبارس ییٚتھس تۄہہِ منع کران کینٛہہ، اوے کوٚر مےٚ گۄڈٕ عامن ہُنٛد زُہد بیان۔ عامن ہُنٛد زُہد کیٛاہ چھُ؟ ہاے شاباش، ماشاء اللہ۔ حرام چیٖزو نِش پنُن پان بچاوُن۔ یُس نہٕ حرام نِش تہِ بچووُن، سُہ کتھ کیٹیگری منٛز چھُ؟ یہِ چھُ زاہدن ہُنٛد لسٹ بیان۔ یِم زاہد آسن، یِم دُنیا نِش بے رغبت آسن۔ نبی رحمت صلی اللہ علیہ وسلم کیٛاہ فرمو؟ مےٚ اوسوٕ تۄہہِ قبرن نِش گژھنس منع کوٚرمُت کُنہِ وجہ۔ الا فزوروہا۔ وۄنۍ ٲسۍزیو قبرن ہٕنٛز زیارت کران، تزہدوا من الدنیا۔ تۄہہِ گژھِوٕ دُنیہٕچ رغبت دِلو منٛز ختم۔ بخاری مسلم حدیث مبارک۔ قبرن ہٕنٛز زیارت ٲسۍزیو کران، تزہدوا من الدنیا۔ تُہۍ گٔژھِو دُنیا نِش زاہد۔ کیٛاہ مطلب؟ تۄہہِ گژھِ دِلو منٛز دُنیہٕچ رغبت کم۔ کمہِ سۭتۍ؟ ییٚلہِ تُہۍ قبرن ہٕنٛز زیارت کٔرِو۔ تۄہہِ پٮ۪ن نا پنٕنۍ یار یاد، تۄہہِ پٮ۪ن نا پنٕنۍ دوست یاد، تۄہہِ پٮ۪ن نا پنٕنۍ اولاد یاد، تۄہہِ پٮ۪ن نا پنٕنۍ بُزرگ یاد، یِم سٲنی پٲٹھۍ جوان ٲسۍ، مالدار ٲسۍ، عزت دار ٲسۍ، صحت مند ٲسۍ، عیال وٲلۍ ٲسۍ، مال وٲلۍ ٲسۍ، کُرسی وٲلۍ ٲسۍ، لیکن آز کتہِ بِہِتھ؟ ہاں، ؤنِو سٲری، آز کتہِ بِہِتھ؟ فرمووُکھ، ییٚلہِ تُہۍ قبرن پٮ۪ٹھ گٔژھِو، امہِ سۭتۍ گژھِوٕ دُنیہٕچ رغبت دِلو منٛز کم۔ محاسبہٕ کرو أسۍ پانے وۄنۍ، الگ الگ ونہٕ نہٕ بہٕ۔ أسۍ چھا یا اکھ جماعت چھا یۄس اولیاء کرامن سۭتۍ مان چھِ کران کالہٕ پٮ۪ٹھ صُبحس تام؟ اگر أسۍ تہِ چھِ، اَسہِ تہِ پزِ وٕچھُن أسۍ کۭتیاہ چھِ اولیاء کرامن ہٕنٛدِ مِشنس پٮ۪ٹھ۔ بہٕ ونہٕ نہٕ تُہۍ ژھٕنِو کارٕبار ترٛٲوِتھ۔ بہٕ ونہٕ نہٕ تُہۍ مہٕ کٔرِو کوٗشِش پنُن تجارت کارٕبار وغیرہ بڑاونہٕ خٲطرٕ۔ انسان چھُ مُلٲزِم لگان، أمِس پتہٕ امہِ پتہٕ بڑان، نہ، وۄنۍ گوٚژھ بہٕ اپ گریڈ پہن گژھُن، وۄنۍ گوٚژھ بہٕ افسر تہِ بنُن۔ چھس نا بڑان؟ گۄناہ چھُنہٕ۔ مگر أکِس چیٖزس پٮ۪ٹھ چھُ مےٚ حیرت، ییٚمِس یہِ سٲرٕے ہوس بٔرِتھ چھِ دِلس منٛز، یِہوٚے پرِ ژورن دۄہن نٮ۪ماز، پتہٕ دپہِ بہٕ بنیوس علمدار۔ پتہٕ دپہِ بہٕ بنیوس دستگیر صٲبس برابر۔ مین چیٖز کُس ہتھیار چھُ اولیاء؟ یِمن ہٕنٛدٮ۪ن دِلو منٛز اوس دُنیا نٮ۪بر درٛامُت۔ اسہِ پزِ نا محاسبہٕ وۄنۍ کرُن؟ اوے فرمو رب العالمینن، "ان اولیائی تحت قبائی"، اولیاء چھِ میٲنِس سایس تل، میٲنِس دامنس تل، میٲنِس عباہس تل۔ لا یعرفہم سوائی، یِمن چھُنہٕ مےٚ بغٲر پرٛزناونٕے کانٛہہ۔ یہِ کُس وَنان؟ اللہ تعالیٰ حدیث قدسیس اندر فرماوان، میٲنۍ ولی چھِ میٲنِس سایس تل کَنۍ، یِمن چھُنہٕ مےٚ بغٲر ہٮ۪کان پرٛزنٲوِتھ۔ وۄنۍ کیٛاہ مطلب پرٛزناوُن؟ پرٛزناوُن چھُنہٕ یہِ۔ أمۍ پٔر سیٖرت، أمۍ پٔجمٕژ چھِ نٮ۪ماز 30 ؤرین، أمِس چھُ گژھان بھوٗت سوار ہے۔ تٔمۍ اگر 40 ؤرین پٔر، مےٚ زن پٔر 60، گوٚو 20 ؤرین گوٚوُس بہٕ برونٛٹھ۔ کوٚر أمۍ پننہِ عقلہِ قیاس، أمِس باسیو نٮ۪مازو سۭتۍ، عبادتو سۭتۍ، حجو سۭتۍ، دستگیر صٲبن اگر 10 کٔرۍ، علمدارن کوٚر نہٕ کٕہٕنۍ حج، مےٚ زن کٔرۍ 10 حج، وۄنۍ گوٚو سا بہٕ برونٛٹھ کِنہٕ وۄنۍ گوٚو سُہ برونٛٹھ؟ یہِ کتھ طرزس منٛز چھُ کمپیرزن کران پننٮ۪ن یِمن اللہ تعالیٰ ہٕنٛدٮ۪ن ٹاٹھٮ۪ن سۭتۍ؟ مگر رۄب دوٚپُن، یِم ہیٚکِوکھ نہٕ پرٛزنٲیِتھ مےٚ سوا۔ وۄنۍ کُس ہتھیار چھُ یِمن بوٚڑ چیٖز؟ یِہنٛدیو دِلو منٛز چھُ دُنیا درٛامُت نٮ۪بر۔ یِمو کٔر نہٕ دُنیا دٲری کُن توجہ۔ رب العالمین سٕنٛدیو بندو، وۄنۍ کٕمن ہُنٛد عام زُہد کیٛاہ تھا وۄنۍ وننہٕ؟ حرام نِش پنٕنۍ پان۔ اگر ژٕ تجارت چھُکھ کران، کوئی پرواہ نہیں۔ اگر ژٕ ملازمت چھُکھ کران، ژٕ چھُکھ وٕنکیٚس SHO، ژٕ چھُکھ، بہٕ گوٚژھُس وۄنۍ بنُن SSP، کینٛہہ پرواے چھُنہٕ۔ ژٕ چھُکھ تحصیلدار صٲب، ژٕ چھُکھ دپان بہٕ گوٚژھُس بنُن DC، کینٛہہ پرواے چھُنہٕ۔ مگر کر تجارت، بڑاو تجارت، بڑاو ملازمت، کوئی ٹینشن نہیں، اسلام چھُے نہٕ منع کران کینٛہہ۔ ژٕ چھُکھ دپان بہٕ گوٚژھُس بوٚڑ بٔڑِس عہدس پٮ۪ٹھ واتُن، لیکن زُہدس منٛز روز۔ زُہد کیٛاہ گوٚوُے؟ حرام نِش بچاو پنُن پان۔ اسلامن کوٚرُے نہٕ ژےٚ منع، مگر بہٕ چھُس بیٚیہِ کتھ یہِ دۄہراوان۔ یتھ سٹیجس پٮ۪ٹھ چھُ، یتھ ژےٚ لیول چھے، ژٕ روز أتھۍ۔ ژٕ مہٕ کر علمدارس سۭتۍ مان۔ ییٚلہِ ژٕ علمدارس سۭتۍ مان کرکھ، تیٚلہِ پزی ژےٚ تی کرُن یہِ علمدارن کوٚر۔ تیٚلہِ پزی ژےٚ دُنیا نِش تِتھے پٲٹھۍ اتھٕ کھینچُن، جایداد نِش، مال نِش، اولاد نِش، شہرت نِش، باقیو چیٖزو نِش۔ تیٚلہِ پزی ژےٚ امہِ نِش بالکل دستبردار گژھُن۔ اگر کیٛاہ ژٕ دعویٰ کٔرِتھ کُنہِ حدس تام بہٕ ووتُس تور۔ اکٮ۪ن چھُکھ ژٕ 24 گٲنٛٹن مالس سۭتۍ تمام، ہُہ تہِ گوٚژھُم آسُن، یہِ تہِ گوٚژھُم۔ بقدرِ ضروٗرتس پٮ۪ٹھ چھے نہٕ یٔڈ کھسان۔ نہ ؤنِو سٲری اکہِ لٹہِ۔ بقدرِ ضروٗرتس پٮ۪ٹھ چھس نہٕ یٔڈ کھسان۔ نہ، نہ، بقدرِ ضروٗرت گوٚو یتھ پٮ۪ٹھ ژٕ زِندٕ روزکھ، یہِ چھے کٲفی۔ اکٮ۪ن چھُکھ ژٕ دپان، بہٕ کماوٕ ہُہ تہِ، مےٚ گژھِ آسُن یہِ تہِ۔ دوٚیمہِ طرفہٕ دپان، نہ سا، بہٕ بنہٕ ہُمن برابر۔ یہِ چھا انصاف؟ نہ، میٲنۍ کتھ چھِ ظٲہِر اڑنی پھِرِ۔ یہِ چھا انصاف؟ یہِ کمیُک انصاف چھُ؟ تہٕ وۄنۍ کیٛاہ چھُ ونان؟ عامن ہُنٛد کیٛاہ ووٚن امام حضرت بشر حافظ، کیٛاہ تعریٖف کرِ زُہدس؟ دوٚپُن، عام زاہد گوٚو، یہِ گژھِ حرام چیٖزو نِش پنُن پان بچاو۔ کٔرِن تجارت، کٔرِن کار، کٔرِن لین دین، کٔرِن تہٕ دُکاندٲری، جو بھی کرنا ہوگا، مگر یہِ گژھِ نہٕ دھوکہٕ باز آسُن، یہِ گژھِ نہٕ ملاوٹ کرن وول آسُن، یہِ گژھِ نہٕ حرام خور آسُن، نہ، نہ، یہِ گژھِ نہٕ لُکن تکلیف دِنہٕ وول آسُن کینٛہہ۔ یہِ گژھِ حلال طریٖقس منٛز دولت کماوُن۔ کماو، یوٗتاہ ژےٚ رب العالمین سوزی سُہ۔ مگر یہِ تہِ آو زٲہِد ماننہٕ۔ یہِ تہِ آو زٲہِد، مگر یوٚتانۍ اِنسانَس دِلہٕ منٛز حِرص نٮ۪بر نیرِ، توٚتانۍ واتہِ نہٕ یہِ منزلن۔ تہٕ گۄڈٕنیُک زُہدُک درجہٕ کیٛاہ وۄنۍ کرنہٕ؟ یِم لُکھ حرام نِش بچن۔ دوٚیِم، یِم حلال استعمال کرن، مگر بقدرِ ضروٗرت۔ یہِ لفظ تھٲیِو یاد۔ یہِ چھُ خاصن ہُنٛد زُہد، خاصن ہُنٛد تقویٰ، خاصن ہُنٛد ورع۔ یِم کرن استعمال کیٛاہ؟ حلال۔ مگر بقدرِ ضروٗرت۔ یژھان یِمن ضروٗرت چھِ، یِم پکن تٔتھۍ پٮ۪ٹھ۔ یہِ کمن ہُنٛد چھُ؟ شاباش، شاباش، شاباش۔ اور امام بشر حافی رحمت اللہ علیہ فرماوان، ترٛیٚیِم زُہد چھُ سُہ، یُس زن عارفیٖنن ہُنٛد زُہد چھُ۔ یِم چھِ خدایس بغٲر چھِنہٕ یِم زاننٕے کینٛہہ۔ خدایس بغٲر چھُنہٕ یِمن کٕہٕنۍ تعارُف۔ یِمن ہُنٛد سورُے سورُے مطلوب تہٕ مقصوٗد چھُ ذاتِ پاکِ حضرت اللہ جل شانہ۔ یِم چھِ تمامو نِش منقطع آسان۔ یہِ چھُ زُہدُک اعلیٰ درجہ۔ اور ییٚلہِ أسۍ یِمن وٕچھان چھِ، صوفیاء کرامن، خاص کر علمدار سٕنٛز ذِکر اوسُس بہٕ پٔتمہِ درسس منٛز، یتھ منٛز کران بیانس منٛز، علمدار کشمیر چھُ یِموٕے زٲہِدو منٛز اوسمُت۔